بچو، آز پرو أسۍ سٔتمہِ جمٲژ ہُنٛد بیٛاکھ اکھ سبق، 23ہِم سبق، پلاسٹک۔ گرٛنٛز روٚس، سۄلہٕ ہَرٮ۪ن، ژٲریُن، لۄتہٕ وٲے، سرٛوگۍ، پایدار، پاتھٕنۍ تہٕ کھۄربان۔ پلاسٹکٕکۍ گرٛنٛز روٚس چیٖز چھِ وُنہِ سانہِ زِندگی ہُنٛد حصہٕ بنیمٕتۍ۔ گرٛنٛز روٚس گٔے واریاہ، یِمن نہٕ کانٛہہ اوٗنتھٕے چھُ، گرٛنٛدٕے چھِ کانٛہہ۔ صُبحٲے چھِ أسۍ پلاسٹک بُرشہٕ سۭتۍ دَنٛد صاف کران، سرٛان چھِ کران، آب چھِ رَٹان پلاسٹک بالٹیٖنَن منٛز، لوٹہٕ چھِ پلاسٹکٕکۍ، ترٛیشہِ ہِنٛدۍ جگ چھِ، یا أسۍ چھِ یِمن سانٮ۪ن سۄلہٕ ہَرٮ۪ن منٛز چھِ پلاسٹک بانو، سۄلہٕ ہَرِ گٔے مکان۔ پلاسٹک بانو چھِ جاے رٔٹمٕژ، أسۍ چھِ کھۄرن پلاسٹک کھۄربان لاگان، یا یِم گرِ چھِ اَسہِ گملہٕ آسان، یِمن منٛز أسۍ پوش چھِ لاگان، تِم چھِ پلاسٹکٕکۍ آسان۔ پلاسٹک بٲتلن منٛز چھِ یِم ترٛیش چھِ آسان، بِسلٔری بٲتلہٕ، تِم چھِ پلاسٹک چھِ آسان۔ گوٚو، سانہِ زندگی منٛز چھُ دۄہ دِش واریاہ استعمال پلاسٹکُک۔ دَپان یِم ہسا موٹر کارن، بسن منٛز أسۍ اورٕ یورٕ گژھان چھِ، تِمن ہٕنٛدۍ واریاہ تان تہِ چھِ اَمی پلاسٹکٕکۍ آسان۔ بازر چھِ أسۍ گژھان کینٛہہ اَننہِ تہٕ پلاسٹک ٹھیلن منٛز چھِ اَنان۔ پلاسٹک چھُ أسۍ رنٛگہٕ رنٛگہٕ کامٮ۪ن منٛز یِوان ورتاونہٕ۔ ورتاوُن گوٚو استعمال چھُ یِوان کرنہٕ۔ یا أسۍ چھِ ٹٔرلیٖنٕکۍ یا نایلانٕکۍ پَلو لاگان، سُہ تہِ چھُ اَکہِ قٕسمُک پلاسٹکٕے آسان۔ دَپان پلاسٹکُک موٗلہٕ مواد ہسا چھُ پیٹرولیم تہٕ قُدرتی گیسو نِش یِوان حٲصِل کرنہٕ۔ تہٕ یِم چیٖز چھِ قۄدرتن بنٲومٕتۍ۔ اما پوٚز یُس پلاسٹک چھُ، یہِ بنوو اِنسانن۔ پلاسٹک سۭتۍ بنیمٕتۍ چیٖز چھِ خۄشوٕنۍ آسان، سرٛوگۍ آسان، سرٛوگۍ مطلب گوٚو کم قۭمتس چھِ آسان، لۄتہٕ وٲے چھِ آسان، بیٚیہِ چھِ پایدار آسان۔ پایدار گوٚو دٔرۍ چھِ آسان۔ تہٕ یہِ چھُ پوٚز، اِنسان چھُ قُدرتی وسیٖلہٕ کامہِ لٲگِتھ تِم ختم کرنس کُن لوٚگمُت۔ اگر یِم مۄکلن تہٕ دُبارٕ وۄتھن نہٕ پتہٕ بیٚیہِ کینٛہہ۔ مثالے، قُدرتی وسیٖلہٕ کٕم گٔے؟ جنگل چھِ، زٔمیٖن تل نیرن وول میٚژِ تیٖل چھُ، شِستٕر چھُ، ترٛام چھُ، کولہٕ ژِنہِ چھِ۔ پلاسٹک چیٖز چھِ یِمن قُدرتی وسیٖلن پٮ۪ٹھ دباو کم کران۔ اما پوٚز، پلاسٹک چھُ دۄہ کھۄتہٕ دۄہ کُل عالم، عالم گوٚو دُنیا، خٲطرٕ پریشٲنی پٲدٕ کران، تِکیازِ یہِ نہ چھُ زٔمیٖنَس منٛز گلان، نہ چھُ ہۄژان تہٕ نہ چھُ میٚژِ سۭتۍ شرٛپان۔ دَپان أسۍ ہسا چھِ بازرٕ چیٖز مٔلۍ ہٮ۪وان، مٔلۍ ہٮ۪تھ چھِ خۄشوٕنٮ۪ن پلاسٹک تہٕ پالیٖتھیٖن ٹھیلَن منٛز گَرٕ واتناوان۔ دَپان أسۍ ہسا چھِ یِم ٹھیلہٕ پَتہٕ دٔرِتھ دِوان، گَرو منٛز نیرَن وول ژھۄٹھ چھُ، ہُریومُت کھٮ۪ن چٮ۪ن چھُ، پَلو زَچہِ چھُ، ژٲریُن گوٚو یُس أسۍ سیُن چھِ ژاران، پَتہٕ یُس تَتھ ژھۄٹھ وۄٹھ چھُ نیران۔ شِستٕر کھَنٛجہِ تہٕ پلاسٹک چیٖز چھِ أسۍ دِوان دٲرِتھ، مگر باقی چیٖز چھِ سٲری گَلان تہٕ ہۄژان میٚژِ منٛز۔ شِستٕر کھَنٛجَن چھِ کھَے لَگان، مگر یُس یہِ پالیٖتھیٖن چھُ، پلاسٹک چھِ، یِمَن أسۍ وَنان چھِ موم جام، یِم نہ چھِ زٔمیٖنَس منٛز گَلان تہٕ نہ چھِ ہۄژان۔ تہٕ اگر أسۍ یِم سَہَل سَہَل چھِنہٕ یِم دَزان تہِ، اگر زالو، یِم چھِ تیوٗت زہریٖلہٕ دٕہ پٲدٕ کَران، یُس أنٛدۍ پٔکِس منٛز روزَن واجٮ۪ن زُو زٲژَن ہٕنٛدِ خٲطرٕ سٮ۪ٹھاہ مُضِر چھُ یہِ دٕہ اَمیُک آسان۔ یِم ٹھیلہٕ چھِ أسۍ کۄلَن منٛز جمع گٔژھِتھ آبَس ٹھوٚر کَران۔ تہٕ ییٚمہِ ساتہٕ أسۍ یِم کۄلَن منٛز دٲرِتھ دیُت، یِم چھِ کَران آب بنٛد، آبَس ٹھوٚر کَران، یہِ آب چھُنہٕ برٛونٛہہ کُن پَکٲنی کینٛہہ۔ بیٚیہِ چھُ زٔمیٖنَس منٛز ییٚلہِ أسۍ یِم دٲرۍ دٲرۍ دِمو، یِم چھِ تَتھ زٔمیٖنَس بےٚ بَو بَناوان، پھانٛٹھ بَناوان، تَتھ زٔمیٖنَس چھُنہٕ پَتہٕ بَنان فصلٕے کینٛہہ۔ تہٕ یَتھ جایہِ یہِ آبَس ٹھوٚر کَران یِم، تَتہِ چھِ مَچھِ تہٕ مٔہۍ گژھان پٲدٕ، یِم بٮ۪مارِ چھِ پھٔہلاوان۔ یِم ٹھیلہٕ اگر موم جام ٹھیلہٕ چاروایہِ نٮ۪نٛگلاوَن، بے خبری منٛز چھِ نٮ۪نٛگلاوان، یہِ چھُکھ واتان شِکمَس منٛز، یٔڈ منٛز، تہٕ شرٛپان چھُکھ نہٕ کینٛہہ، پَتہٕ چھِ اَمہِ سۭتۍ مَران۔ دَپان اَسہِ ہسا پَزِ پالیٖتھیٖن لِفافَن تہٕ ٹھیلَن ہُنٛد ورتاو ختم کَرُن۔ ورتاو گوٚو استعمال اَمیُک پَزِ اَسہِ ختم کَرُن۔ پَنُن اوٚنٛد پوٚک، یِہوٚے اوٚنٛد پوٚک چھُ سون ماحول، یہِ چھُ اَسہِ بَچاوُن۔ اَسہِ ہسا پَزَن کَپرو ٹھیلہٕ، کاغذ لِفاف تہٕ بۄہرٮ۪ن ہٕنٛدِس ورتاوَس پٮ۪ٹھ پَزِ اَسہِ زور دیُن۔